واتہٕ۔ تۄہہِ آسیو بوٗزمُت کہِ آز چھُ گورنمنٹن اعلان کوٚرمُت، یُس زن پگہٕچ ٲٹھمِچ علم چھِ، تتھ چھُ آمُت اجازت دِنہٕ۔ بہٕ چھُس تِمن دوستن، تِمن محبن، تِمن عزادارن پننہِ طرفہٕ، ییٚمہِ ممبر کہِ طرفہٕ مرحبا کران، یِمن زن یہِ پٔتِم ڈۄڈ رٮ۪تھ ووت امِچ کاوش تہٕ کوٗشش کران، الحمدللہ سُہ گوٚو انجام۔ تذکر چھُس بہٕ یژھان یہِ دیُن کہِ انشاءاللہ پگاہ چھُ ٹایم یِمو 6 بجہِ پٮ۪ٹھ تھوٚومُت۔ تہٕ انشاءاللہ یِم تہِ عزادار چھِ، یِم تہِ زائرین چھِ، جوق در جوق پزِ تِمن تتھ منٛز شرکت کرٕنۍ۔ آرڈرس منٛز چھِ واریاہ باقٕے چیٖز تہِ آمٕتۍ لیکھنہٕ، مگر الحمدللہ سانہِ ممبر پٮ۪ٹھ ٲسۍ نہٕ تِم چیٖز زٕہٕنۍ پرچار گژھان، یِمن چیٖزن تِمو ممٲنیت تھٲومٕژ چھِ۔ تِمو چھُ دوٚپمُت، یہِ گژھِ نہٕ آسُن، ہُہ گژھِ نہٕ آسُن، یہِ نعرٕ گژھِ نہٕ آسُن، ہُہ نعرٕ گژھِ نہٕ آسُن۔ الحمدللہ، اَسہِ چھُ اللہ تبارک و تعالیٰ تۄہہِ زٲیرن، تۄہہِ عزادارن گۄڈٕنِکۍ پٮ۪ٹھَے سونٛچ دیُتمُت۔ سُہ چھُنہٕ، الحمدللہ، أسۍ چھِنہٕ تِمن چیٖزن سۭتۍ زانٛہہ پٔکۍمٕتۍ نہ پَکو۔ یہِ چھُ عزاداری امام حسین، امام حسین سُنٛد پرچم گژھِ بُلند روزُن۔ یہِ چھُ اَسہِ ہمیشہِ خواہش روٗزمٕژ۔ اگر تۄہہِ یاد آسیو، مولوی صٲب تہِ ٲسۍ ییٚمے ممبر پٮ۪ٹھ وَنان کہِ اَسہِ چھِ حسینیت عام کَرٕنۍ۔ یاد چھُ، کیٛاہ اوس سُہ وَنان کہِ گرن منٛز اگر تُہۍ حسینی پرچم چھِو بُلند کران، سُہ چھِو تُہۍ گرٕ والٮ۪ن ہاوان۔ ییٚمہِ ساتن تہٕ مسجدن تہٕ امام بارن منٛز چھِو تُہۍ حسینی پرچم بُلند کران، سُہ چھُ اَسے منٛز روزان۔ وۄنۍ چھُ اللہ تبارک و تعالیٰ ہن دیُت اَسہِ توفیٖق، گورنمنٹن مون۔ انشاءاللہ ییٚمہِ ساتن پگاہ امام حسین سُنٛد پرچم بُلند کٔرِو، حسینی بٔنِتھ کٔرۍزیو امام حسین سُنٛد پرچم بُلند۔ پیغام حسین ؤنۍزیو تِتھ کٔنۍ، یِتھ کٔنۍ امام حسینن پانہٕ چھُ ووٚنمُت۔ اوترٕ یۄس زن مےٚ آیت پٔر، اگر تۄہہِ یاد آسیو، مےٚ دوٚپ، "والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔" ہاں؟ اگر مےٚ خٲدِم سٕنٛز اکھ کتھ تۄہہِ قبوٗل آسہِ، یُس یُس زیارت کرِ، سُہ ییٖتن پننٮ۪ن گرن کُن واپس۔ زیارت کٔر، امام حسین سُنٛد پرچم کوٚر بُلند، جزا فضا کٔرِتھ۔ بہٕ چھُس دَپان، اگر میٲنۍ حقیٖر سٕنٛز نصیحت، تِکیٛازِ کہِ ٹایم چھُکھ واریاہ شارٹ دیُتمُت، یِمن تہِ آسہِ پننہِ جایہِ کانٛہہ نتہٕ کُنہِ چیٖزُک خیال۔ تہٕ انشاءاللہ اللہ تعالیٰ ہس منٛگو کہِ یِم تہِ زٲیِر تتہِ آسن، یِمن زٲیرن تتہِ توفیٖق میلہِ واتنس، تِم کرن زیارت، تِم کرن حسین سُنٛد پرچم بُلند۔ تہٕ یِتھ کٔنۍ حسین یژھان چھُ، تِتھے کٔنۍ کرن تِم عمل تتھ جلوٗسس منٛز۔ تِکیٛازِ کہِ تۄہہِ آسیو نہٕ ساروٕے سُہ آرڈر پوٚرمُت کینٛہہ، تتھ آرڈرس منٛز چھِ واریاہن چیٖزن ہٕنٛدۍ خدشات تِمو ظٲہِر کٔرمٕتۍ۔ أسۍ حسینی دِمو یِمن ہٲوِتھ کہِ حسین اوس امنس سۭتۍ، أسۍ تہِ چھِ امنس سۭتۍ۔ صلوات۔